گوٚبرو، یاد ہسا تھٲیزیو، جنازٕ چھُ پکناونہٕ یِوان پھیٚکٮ۪ن پٮ۪ٹھ۔ جنازس کُن چھُ چشمانِ مبارک تُلان محمد رسول اللہ۔ کینٛہہ منٹ کٔرۍزیو برداشت، یُتھ نہٕ تۄہہِ مُشکل گژھِ۔ جنازس کُن چھُ چشمِ مبارک تُلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری شریفُک چھُ حدیث۔ راوی چھُ ابو قتادہ، سٲری پٔرِو رضی اللہ۔ فرماوان، جنازس کُن چشمانِ مبارک تُلنہٕ پتہٕ کٔرِکھ زٕ الفاظ مبارک بیان۔ فرمووُکھ، مستریح او مستراح منہ۔ کٲشُر اگر اتھ ترجمہٕ کرو، یا لٔبٕن راحت یا لٔبٕکھ أمِس نِش راحت۔ عرض آو کرنہٕ، وما المستریح والمستراح منہ۔ صحابو کوٚر عرض، اسہِ تٔرۍتو فکرِ، کٔمۍ لٔب راحت، کٔمِس نِش لٔبٕکھ راحت؟ فرمووُکھ، ہے جنازٕ وٕچھن والیو، راتھ پوٚر اسہِ پانٛژن یکجاہ جنازٕ۔ اللہ اکبر۔ راتھ ووٚن مےٚ پننِس خطبس منٛز، یہِ ٲس کٔشیٖرِ قیامتِ صغریٰ۔ کیٛاہ ٲس؟ قیامتِ کبریٰ گٔے ییٚمہِ دۄہ پھۄکھ یہِ سوٗرس دِنہٕ۔ از کیٛاہ چھِ؟ قیامتِ۔ شاید آسہِ نہٕ کٲنٛسہِ پیٖرو جوانن راتہٕ پٮ۪ٹھ سکوٗن سان، آرام سان پنٕنۍ لیل و نہار بسر کٔرمٕژ۔ بہٕ اوسُس راتھ پننِس وٲلدس نِش بِہِتھ، ییٚمہِ ساتہٕ کالچن خۄفتن نٮ۪ماز پٔر۔ اللہ چھُم گواہ، تٔمِس تہِ اوس چشمو اوٚش وسان، بہٕ تہِ اوسُس چشمو اوٚش ہاران۔ یِتھے پٲٹھۍ ٲس کٔشیٖرِ ہُنٛد اکھ اکھ فرد راتھ انتہٲئی زیادٕ اشک بار پننہِ چشمہٕ دِوان پیش کٔرِتھ۔ پرٛٮ۪تھ کانٛہہ اوس پننہِ پننہِ طریٖقہٕ انتہٲئی زیادٕ پننِس دِلس اندر تڑپ لبان، تڑپ لبان۔ یہِ کیٛاہ پیوٚو اسہِ وٕچھُن؟ مگر گوٚبرو عزیزو، یُتھُے جنازٕ وٕچھ محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یا لٔبٕکھ راحت یا لٔب أمِس نِش راحت۔ عرض آو کرنہٕ، اسہِ کٔرۍتو وضاحت، اسہِ کٔرۍتو امِچ وضاحت۔ فرمووُکھ، یُس یہِ مرن وول تُہۍ چارپایہِ پٮ۪ٹھ پکناوان چھِوہن مرگُزارس کُن، اذا كان العبد المؤمن، اگر یہِ بندے مومن اوس، یُس نہ تۄہہِ مرگُزارس کُن پکنوو، لٔب أمۍ راحت، دِتُس نجات پروردگارن، دِیِن یتھ قومس تہِ نجات، دِیِن یتھ بستی تہِ نجات، دِیِن یِمن مرن والٮ۪ن تہِ نجات، دِیِن لواحقینن تہِ نجات۔ آمین۔ کمہِ نِش دِتُس نجات؟ من نصب الدنيا وعذاها إلى رحمة الله۔ ربن دِتُس نجات دُنیٲیی غمو تہٕ ہمو نِش، دُنیٲیی تکالیفو نِش۔ دِتُس پننِس رحمتس منٛز جاے۔ پوٗرٕ چھِ اَسہِ وۄمید، یِم یتھ دٔریاوس اندر دٔریاو بُزۍ گٔے، تِمن دِژ پننِس رحمتس منٛز جاے ربن۔ اَسہِ چھُ زخم۔ امام صٲبس، مقتدی صٲبن، لواحقینن، ییٚتہِ کٮ۪ن پیٖرو جوانن، ییٚتہِ کٮ۪ن آفیسرن، ییٚتہِ کٮ۪ن تاجرن، ییٚتہِ کٮ۪ن میٲنۍ پٲٹھۍ نرِ مٔزوٗرن، ییٚتہِ کٮ۪ن سٮ۪کھ کھالن والٮ۪ن، میڈیاہس، ییٚتہِ آفیسرن، ییٚتہِ آفیشلن، ییٚتہِ پرٛٮ۪تھ کٲنٛسہِ پننہِ پننہِ طریٖقہٕ انتہٲئی زیادٕ غم، ہم، پریشٲنی، مصیبت، گوٚد گوٚمُت دِلس۔ یہِ گوٚد کر یی برنہٕ؟ ییٚلہِ برٮ۪س ذاتِ پاکہِ حضرت اللہ۔ کیٛاہ دِ؟ مرگُزار کِنۍ چھِ گُزران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ وٕچھِکھ موجہ اکھ قبرِ پٮ۪ٹھ، یِتھ پٲٹھۍ ییٚتہِ آسن واریاہ ماجہِ آز۔ یہِ وٕچھِکھ واویلا کران، ودان، رِوان۔ فرموس، ہے گوٚبرا، صبر کر سا، صبر بغٲر چھا چارٕ؟ صبر کر سا گوٚبرا، وۄنۍ ودٕ ہا بہٕ تہِ، تُہۍ تہِ ؤدِو۔ مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ مرن وٲلۍ سٕنٛدِ پتہٕ چھِو ودان، امیُک تکلیف چھُ واتان تٔمِس۔ کٔمِس؟ وۄنۍ کیٛاہ کٔرِو کٲم؟ ہولا گٔنٛڈزیو۔ ہے ہولا گٔنٛڈزیو، گنڈبل کیو مسلمانو، یتھ مصیبتس سۭتۍ کٔرزیو مقابل، ہمتس تہٕ حوصلس ہیٚزیو کٲم۔ 4 دۄہہِ، 5 دۄہہِ، 10 دۄہہِ کٔرِو تُہۍ سٲری صبر، مگر وٕچھِو لفظ کیٛاہ ؤنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس ماجہِ دوٚپُکھ، صبر کر سا جگرٕ میانہِ۔ أمِس اوس نہٕ یِتھ پٲٹھۍ ییٚتہِ مصیبت چھُ آمُت، أمِس اوس چشمن گاش تھوٚکمُت۔ أمۍ ووٚن واپس، پانے آسیو گُزریومُت، مےٚ ؤنِو صبر کٔرِو۔ تیٚلہِ ؤنِو مےٚ صبر کٔرِو۔ رسول اللہ صلی اللہ علیہ وسلم وُچھ، یہِ موج چھِ جذباتن منٛز، یِتھ پٲٹھۍ بستی چھِ وٕنکیٚس جذباتن منٛز، یِتھ پٲٹھۍ أسۍ چھِ وٕنکیٚس جذباتن منٛز۔ رسول اللہ صلی اللہ علیہ وسلم ہیوٚژ پنٕنۍ وتھ۔ أمِس ماجہِ ووٚن کٔمۍ تام اَمہِ پتہٕ، دوٚپنَس، ہے، یہِ اوسُے واز پران محمد رسول اللہ۔ ہے، یہِ اوسُے نصیحت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ موج گٔے پتہٕ پتہٕ، وٲژ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، لوٚگ یہِ حظ میون مول موج بلایہِ۔ مےٚ نہ حظ آو بوزنہٕ مےٚ کُس چھُ واز پران۔ مےٚ اوس نہ حظ اولاد گوٚمُت جُدا۔ مےٚ اوس نہ حظ چشمن گاش تھوٚکمُت، یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ آو نہٕ بوزنَے۔ مےٚ چھُ وٕنکیٚس خطبہٕ دِوان، واز پران جناب نبی رحمت صلی اللہ علیہ وسلم۔ فرموس، گوٚبُر میون، جگر میون، عزیز میون، ژٕ کرکھ وۄنۍ صبر، مگر نصیحت بوز۔ یہِ اوس نہ فرمان گُنڈبل کِس مسلمان سٕنٛدِ خٲطرٕ باقٕے تھوٚمُت رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، الصبر عند الصدمة الأولى۔ صبر چھُ ییٚلہِ زخم تازٕ آسہِ۔ وٕنکیٚنس چھُ زخم یتھ بستی تازٕ۔ اتھ ہیٚکہِ نہٕ مےٚ ہیوٗ طالب علم مرہم کٔرِتھ کینٛہہ۔ اتھ ہیٚکہِ نہٕ ژےٚ ہیوٗ طالب علم مرہم کٔرِتھ کینٛہہ۔ یِمن زخمن چھُ مرہم کران ذاتِ پاکہِ حضرت اللہ۔ مگر نیران نیران ونہو، زٕ دعا ہیٚچھنٲیِکھ امہِ ساتہٕ، ییٚلہِ یُتھ ہیوٗ حٲدثہٕ گژھِ۔ کٔژ دعا؟ اکھ دعا چھُو تۄہہِ سارنٕے یاد، انا للہ و انا الیہ راجعون۔ یہِ چھُ سارنٕے یاد۔ بیٛاکھ دعا چھُ، اللہم آجرنی فی مصیبتی واخلف لی خیرا منہ۔ یہِ گوٚو صیغہ واحد، یِم گٔے وۄنۍ واریاہ۔ اَتہِ چھِنہٕ وُنہِ أڑۍ گوٚبٕرۍ یاد، وُنہِ چھِنہٕ تِم اَسہِ نظرِ یِوان۔ وُنہِ چھُنہٕ اَسہِ بیٛاکھ پَنُن بالغ فرد نظرِ یِوان۔ اے واپس دِنہٕ والہِ پروردگار، اے آبس پٮ۪ٹھ حکوٗمت کرن والہِ خۄداے، اے دٔریاوَن پٮ۪ٹھ حکوٗمت کرن والہِ خۄداے، اے خۄشکی پٮ۪ٹھ حکوٗمت کرن والہِ خۄداے، چانہِ حُکمہٕ سۭتۍ ہیٚکہِ وُنۍ سٲنۍ غم تہٕ پریشٲنی دوٗر گٔژھِتھ۔ دِ حُکم آبس، دِ حُکم پننِس مخلوٗقس، ییٚمۍ یہِ سون معصوٗم گوٚبُر چھُ وُنہِ رُکومُت، ییٚمۍ یہِ سون بالغ فرد چھُ رُکومُت۔ دِ پننِس مخلوٗقس حُکم، کر ییٚمہِ بستی ہٕنٛز پریشٲنی از دوٗر۔ یۄس سۄ موج پھلوٲے چھِ گٔمٕژ، اللہ، اللہ، یۄس سۄ موج پھلوٲے چھِ گٔمٕژ، یۄس أسۍ میٖڈیاہَس پٮ۪ٹھ وٕچھان وٕچھان تہِ چھِ پنُن پان لبان انتہٲئی زیادٕ غمگیٖن تہٕ انتہٲئی زیادٕ پُرنم۔ تٔمۍ سٕنٛدِس جگرس کیٛاہ آسہِ گُزریومُت، تہِ چھُ اللہ تعالیٰ بہتر۔ تُہنٛدٮ۪ن جگرن تہٕ سانٮ۪ن جگرن کیٛاہ گُزریو، تہِ چھُ رۄب بہتر۔ مگر ژٕے چھُکھ ذرٕ ذرس پٮ۪ٹھ حکوٗمت کرن وول۔ ییٚلہِ ژٕ یژھکھ، منگن وٲلۍ چھِی گۄناہ گار، اتھٕ تھوٚد تُلن وٲلۍ چھِی گۄناہ گار، مگر ژےٚ چھُتھ عرشس تھوٚومُت لیکھِتھ، ان رحمتی غلبت علی غضبی، میٲنۍ رحمت چھو زیادٕ میانہِ غضبہٕ کھۄتہٕ۔ أسۍ چھِ از یتھ امام صٲبنہِ حٲضری اندر یتھ جامع مسجد منٛز وٕنکیٚنس عرض کران، درخواست تراوان چانہِ دربار۔ أسۍ چھِ امے رحمتُک سوال دِوان، دِ اسہِ امہِ پریشٲنی نِش نجات۔ دِکھ اسہِ یِم پنٕنۍ معصوٗم واپس، دِکھ اسہِ یِم پنٕنۍ معصوٗم واپس۔ کر از لواحقیٖنن صبرِ جمیٖل عطا۔ آمین یا رب العالمین۔ مگر عزیزو، فرمووُکھ دوٚیِم دعا یُس یہِ دعا موٚنگ تمہِ ساتہٕ، یِتھ پٲٹھۍ ژےٚ تہٕ مےٚ آو مُصیٖبت۔ ماجہِ چھُ ناو کُنیت اُمہِ سلمہ۔ کیٛاہ چھُس ناو؟ أمِس گُزریو خاندار، سُہ اوس کٔہمہِ مُسلمان، تٔمِس اوس کُنیت ابو سلمہ۔ دوٚپُن، یُتھُے یہِ گُزریو، یُتھُے اَسہِ وٕنکیٚنَس آسمان پیوٚمُت زَن زٔمیٖنَس پٮ۪ٹھ پیوٚمُت چھا؟ بَتہٕ کھٮ۪مہٕ ہاو، اَتے باسان آبٕے آمُت بَتَس۔ چاے چمہٕ ہاو، اتہِ نے وسنٕے، ۂٹۍ خۄشک گٔمٕتۍ، خۄشک چھا گٔمٕتۍ؟ زٕ کال کھیٚیہِ بتہٕ، رۄب چھُم گواہ، دۄشوٕنی کالن اندر اوس اوٚش وسان، بتہٕ میوٚنٛڈ اوس نہٕ بۄن وسان۔ کیازِ؟ أسۍ چھِنا پانہٕ ؤنۍ نم تہٕ ماس، أسۍ چھِنا پانہٕ ؤنۍ نم تہٕ ماس۔ ہے ژےٚ ترٛٲیِو سا حنفی، شافعی، مالکی، حنبلی۔ اسے فرمووُکھ، مثل المؤمنین فی توادہم وتراحمہم وتعاطفہم کمثل الجسد الواحد۔ مومنن ہٕنٛز مثال چھو محبتس منٛز، پانہٕ ؤنۍ تعلقاتن منٛز، رشتس منٛز اکہِ جسمٕکۍ پٲٹھۍ۔ جسمہٕ کِس کُنہِ تہِ تانس ییٚلہِ تکلیف چھُ آسان، سورُے جسم چھُ دگ محسوٗس۔ آزے چھِ سٲرسٕے کٔشیٖرِ دگ، آزے چھِ سٲرسٕے قومس دگ، آزے چھِ پیٖرو جوانن دگ۔ مگر وۄنۍ کیٛاہ چھُ حل؟ اگر ودنہٕ سۭتۍ واپس یی ہے، اگر پلو ژٹنہٕ سۭتۍ واپس یی ہے، ول بہٕ دِمہٕ ہا قمیٖض یزارٕچ قربٲنی، تُہۍ دیٖہِو قمیٖض یزارٕچ قربٲنی، ماجہِ کورِ دیٖہن قربٲنی۔ مگر فرمووُکھ، زٕ دعا پٔرۍزیو، انا للہ و انا الیہ راجعون، اللہم اجرنی فی مصیبتی واخلف لی خیرا منہ۔ فرماوان اُمِ سلمہ، یُتھُے مےٚ ابو سلمہ گُزریو، مےٚ دوٚپ، آسمان پیوٚو زٔمیٖنَس پٮ۪ٹھ، مےٚ کَتہِ میلہِ یُتھ شفیق خاندار؟ مگر عدت گُزرے، عدت گُزرے۔ عدت گُزرنہٕ پتہٕ چھَس أتھۍ غمس منٛز، یِتھ پٲٹھۍ یہِ قوم چھُ وٕنکٮ۪س غمس منٛز۔ اما مےٚ آو اِلچی۔ اِلچی کٔمۍ سٕنٛدِ طرفہٕ؟ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِ طرفہٕ۔ اوٚتام اوسُے ابو سلمہ خاوند، وۄنۍ چھُے سوزان پیغامِ نکاح محمد رسول اللہ۔ مےٚ چھِ پوٗرٕ وۄمید، یتھ بستی دی ییٚتہِ اورٕ یِتھیو مصیبتو نِش نجات۔ وۄنۍ کَرِوٕ تُہنٛدٮ۪ن گُلن تہِ رٲچھ، وۄنۍ کَرِوٕ تُہنٛدٮ۪ن بُزرگن تہِ رٲچھ، وۄنۍ کَرِوٕ تُہنٛدِس صنفِ نادُگس تہِ رٲچھ، وۄنۍ کَرِوٕ ہمو تہٕ غمو نِش آزاد، وۄنۍ کَرِوٕ پریشٲنیو نِش آزاد۔ البتہ ضروٗرت چھِ تۄہہِ تہِ، مےٚ تہِ، وتوبوا الی اللہ جمیعا۔ یِم معصوم آیہِ میانیو گۄناہو ہٕنٛدِ وجہ رٹنہٕ، یِمن ٲسۍ نہٕ گۄناہ کینٛہہ۔ ؤلِو وعدٕ کرو، ییٚلہِ نہٕ ییٚمہِ اورٕ تہِ یہِ بستی تہٕ یہِ کٔشیٖر پھیرِ، ییٚتہِ اورٕ تہِ ییٚلہِ نہٕ سٲنۍ بد اخلاق بد اخلٲقی نِش یِن واپس، شراب چٮ۪ن وٲلۍ شراب چٮ۪ن نِش یِن واپس، زار گِنٛدن وٲلۍ زارٕ نِش یِن واپس، تیٚلہِ کر یِن واپس؟ یہِ واقعہ چھُ اَسہِ یاد پاوان، دپان، واپس یِیِو قومو، اے اقوامو، اے قوم کیو افرادو، واپس یِیِو۔ نافرمٲنی چھو کٔرمٕژ، ناراض چھو کوٚرمُت پروردگار، گوٚمُت چھُنا ناراض؟ ناراض چھو کوٚرمُت پروردگار، سُہ کمہِ سۭتۍ یی واپس؟ وتوبوا الی اللہ جمیعا، توبہٕ کرو یِکوٹ، وعدٕ کرہوس، أزکہِ بعد روزہوس وفادار، أزکہِ بعد روزہوس فرما بردار۔ أسۍ چھِ یتھ سٲرسٕے غمس اندر برابر شریٖک۔ رۄبس منگان پروردگار دِیِن ییٚتہِ اورٕ یِتھیو حٲدثاتو نِش نجات، یِتھیو وٲرِداتو نِش نجات، یِتھیو غٲیلاتو نِش نجات، یِتھیو شرو نِش نجات۔ کٔرِن یتھ بستی پنٕنۍ دستگیٖری، کٔرنیو پنُن فضل و کرم، کٔرنیو فضل و احسان، تھٲینیو پننِس رحمتس اندر جاے، کرمس اندر جاے، رحمتس اندر جاے۔ یِم یِم گُزرے، یِمن لیکھن سُے موت، یُس موت رۄبن وعدٕ چھُ کوٚرمُت۔ فرمووُکھ، یِم شہادت کہِ موتہٕ سۭتۍ چھِ مشرف گژھان، تِمن منٛز چھِ یِم غرقِ آب تہِ گژھان، یِم کرن پننٮ۪ن اہل و عیال کٮ۪ن واریاہن افرادن سفٲرِش۔ کٔرنیو اللہ تعالیٰ یتھ بستی یِمن بچن ہٕنٛدِ ذٔریعہٕ تہٕ یِمن بڑٮ۪ن ہٕنٛدِ ذٔریعہٕ تۄہہِ دُنیاہس اندر تہِ نجات عطا، آخرتس اندر تہِ نجات عطا۔ رب العالمین کٔرنیو برادری رٲچھ، اخوتس کٔرنیو رٲچھ، یِمن زخمن کٔرنیو پانے مرہم۔ یِم یِم یور آیہِ، تِم سٲری چھِ یتھ غمس منٛز، مرد و زن ٲسِتھ، بچہٕ جوان ٲسِتھ، مکمل شریٖک۔ أسۍ تہِ چھِ پننہِ طرفہٕ اتھ غمس منٛز مکمل شریٖک۔ البتہ أسۍ تہِ چھِ رۄب سٕنٛدِس حُکمس برونٛہہ کنہِ محتاج، رۄبس حُکمس برونٛہہ کنہِ محتاج۔ أسۍ چھِنہٕ کانٛہہ طاقت تھاوان۔ البتہ اکٲے کتھ ؤنۍ قرآنِ مجیدن، دوٚپُن، یہِ واقعہ چھُ یاد پاوان، قل ان الموت الذی تفرون منہ فانہ ملاقیکم۔ ؤنِو تِمن، یِم موت نِش چھِ ژلان۔ موت نِش چھا ژلان کانٛہہ؟ یِم گوٚبٕرۍ ژٔلیا؟ یہِ موج ژٔجا؟ یِم بُزرگ ژٔلیا؟ یہِ ناو چلاون وول ژوٚلا؟ تیٚلہِ کیٛاہ ووٚن قرآنِ مجیدن، یِم موت نِش چھِ ژلان؟ یہِ واقعہ چھُ یاد پاوان۔ زندگی، زندگی واریاہ مختصر، واریاہ قلیل، باقی روزن واجٮ۪ن زندگی چھِ آخرت۔ یہِ واقعہ چھُ یاد پاوان۔ سام ہیٚیِو، آخرت خٲطرٕ کیٛاہ تیٲری چھو کٔرمٕژ؟ پتہ چھو نہٕ، ییٚمہِ بٹہِ تٔرِو، ہۄتھ بٔٹھِس دِیا واتنہٕ ذاتِ پاکہِ حضرت اللہ۔ لہذا تیٲری چھِ کرٕنۍ ژےٚ تہٕ مےٚ، بقول شیخ نور الدین رحمت اللہ، أتھۍ سۭتۍ کرو اختتام۔ موت چھُے سۭتۍ، کوٚت مالہِ ژٔلۍ زِ ہے، کھیٚلہِ منٛز کٔڑِو ژٲرِتھ اکھا۔ موتٕنۍ شربت چٮ۪نہٕ روٚس نہٕ بٔلۍ زِ ہے، سُلہِ کُن گٔیاکھ، سُلہِ کُن گٔیاکھ ژیٖنِتھ کتھ۔ اللہ تعالیٰ کٔرنو پانے زخمن مرہم، یِمن سارنٕے خانوادن کٔرِن پانے مرہم۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ ہاں؟ اہن حظ۔ ہسپتال۔ اہن حظ۔ اَسہِ چھِ واریاہ بیمار تہِ، مےٚ ووٚن گۄڈَے، ییٚتہِ چھِ روحٲنی بیمار تہِ، جسمٲنی بیمار تہِ۔ یِمن سارنٕے بیمارن کٔرِن أنٛدرِمٮ۪ن مرضن أنٛدرٕے شفا۔ نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ واتنٲونکھ صحت و سلامتی سان پننِس عیالس اندر۔ یِم اتھ غمس منٛز نڈال چھِ وٕنکٮ۪س سپٕدمٕتۍ، تِمن سارنٕے کٔرِن اللہ تعالیٰ پننہِ رحمتُک نزول، پننہِ کرمُک نزول، پننہِ فضلُک نزول۔ تۄہہِ سارنٕے کٔرنو پننِس کرمس تہٕ رحمتس اندر جاے۔ زندگی چھِ یِہے۔ پٔتمہِ لٹہِ اوسُس بہٕ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ، محترم سٕنٛدِ بچی ہٕنٛدِس نکاح کِس موقعس پٮ۪ٹھ ییٚتھٮ۪نس۔ آز أنۍ اللہ تعالیٰ ہن غم کِس موقعس پٮ۪ٹھ۔ یی چھِ زندگی، کُنہِ ساتہٕ خوشی، کُنہِ ساتہٕ غم۔ راوراوو نہٕ پانہٕ ؤنۍ، برادری تھاوو، اتحاد تھاوو، اتفاق تھاوو، أکِس أکۍ سٕنٛدۍ روزو خٲر خواہ۔ یی چھُ اسلام۔ رب العالمین تھٲینو پننِس رحمتس اندر۔ وآخر دعوانا ان الحمد للہ رب العالمین۔